پٮ۪ٹھ آز تام ٲسِو تُہۍ وَنان آز پَرٕ بہٕ پَنٕنہِ مرضی ہُنٛد. اَتھ موضوعَس چھُ ناو یَس تہٕ پَژھ، اعتبارِ بَروسے خۄدا تہٕ رسوٗلِ اکرم صلی اللہ علیہ وسلم. ییٚلہِ تُہۍ پرٲنِس وقتَس کُن نظر کٔرِو، یَس تہٕ پَژھ ٲس یِوان نظرِ واریاہ، تُہۍ چھِو حظ ییٚتھۍ، مَگر آز چھنہٕ یہِ یَس تہٕ پَژھ اَتھِ یِوان. یہِ چھُ اکھ عظیٖم اَمہِ حالَس سانہِ خٲطرٕ عظیٖم اَفسوٗس. وللہ یہِ یَس تہٕ پَژھ ٲس اکھ عظیٖم سرمایہِ تُہنٛدِ تہٕ میانہِ خٲطرٕ، مَگر سُہ چھُنہٕ وٕنکیٚنَس اَسہِ نظرِ گژھان. تُہۍ مہ گٔے ناراض. یَس تہٕ پَژھ چھِ وَنان اَسہِ گژھِ رۄبہٕ سٕنٛدِس ذاتَس پٮ۪ٹھ بَروسہٕ، سُہ سوٗزِن کیٚنٛہہ یا مہ سوٗزِن کیٚنٛہہ، أسۍ گژھو توتہِ تٔمۍ سٕنٛدی روزٕنۍ. ییٚتہِ تہِ چھِنہ واریاہ جوان پٔرِتھ لیٚکھِتھ دَپان أسۍ لٔگۍ نہٕ خۄدایَن مُلٲزمٕے، بہٕ پَرَس نہٕ وۄنۍ نٮ۪مازٕے، تٔمۍ دیُت نہٕ مےٚ کارَس منٛز برکَتھٕے تہٕ بہٕ کَرٕ نہٕ وۄنۍ تٔمۍ سٕنٛز کٲمٕے، تٔمۍ دیُت نہٕ مےٚ اولادٕے تہٕ بہٕ کیازِ کَرَس اَمہِ حالہٕ نٮ۪ماز پَرنٕچ کوٗشِش، تٔمۍ نَسا بَنووُس نہٕ بہٕ بوٚڑ موہنیوٗ تہٕ بہٕ کیازِ کَرٕ، سُہ بَنٲیتَن یا. تُہۍ چھِو حظ یہِ گژھِ بےٚ غرضہٕ اِنسان آسُن. ییٚلہِ تۄہہِ منٛز یہِ بےٚ غرضہٕ عبادت کانٛہہ نَفر تہِ ہیٚچھِ، یَس تہٕ پَژھ أمِس رۄب سٕنٛدِس ذاتَس پٮ۪ٹھ یِیہِ، کٕہٕنۍ پَرواے چھُنہٕ، سوزَن وول چھُ پانَے رۄبہِ کاینات. ییٚتہِ چھُ کٲنٛسہِ خانٛدار مَران، پَتہٕ چھِس لۄکٕٹۍ لۄکٕٹۍ اولاد آسان، لُکھ وَنان یِمَن بَچَن پیٚو آو، چھِنا وَنان تِم چھا تُہُنٛد گَرٕ یِوان کھیٚنہِ؟ بَڑِ پَے ؤنِو تِمَن کُس سوزان؟ ییٚمِس خۄدایَس اَکھ توٚگ مارُن، تٔمِس خۄدایَس یہِ تَگان یِہنٛدِ گَرِ کِتھ پٲٹھۍ کَرٕ بہٕ وۄنۍ رِزقٕکۍ سَبَب پٲدٕ، صحیح چھا کِنہٕ نہ؟ یُس تَنہِ کَنہِ تَل کِس کٔمِس دی، تٔمِس کیٛاہ ضروٗرت چھِ اَسہِ اورٕ نٲنٛگٕر لاگٕنۍ؟ ییٚتہِ چھِوا سوزیا کِنہٕ نہ؟ تُہۍ چھُو خبر کَتہِ ٲسۍمٕتۍ دۄہَس. اگر اِنسان یورٕ یۄس مےٚ کَتھ کَرٕنۍ چھِ، اَسہِ چھا رِزقَس پَتہٕ پَتہٕ پَکُن کِنہٕ رَزاقَس پَتہٕ پَتہٕ؟ نہ بَڑِ ؤنِو، اگر أسۍ رِزقہٕ دادِ مٲرِ رَزاق گژھِ اَسہِ ضروٗر مٔشِد. اَوَلَن چھُ اَسہِ گۄڈٕ رِزقہٕ دادِ پریشان پَنُن پان کَرُن تَرق کَرُن بنٛد. اَسہِ چھُ کٔمۍ سٕنٛز فِکِر کَرٕنۍ؟ رَزاق سٕنٛز. تُہۍ نہ چھِو کَتھٕے کَران کٔمۍ سٕنٛز؟ تُہۍ چھِو ییٚتہِ دَپان موج چھِ ساروی کھۄتہٕ زیادٕ پیار کَران بَچَس، چھِنا وَنان أمِس منٛز چھِ شفقت چہِ محبت چہِ رَگہٕ زیادٕ. حدیٖث بوٗزِو، بُخاری شریٖفَس اَندَر چھُ حدیٖث مُبارک، نبی کاینات صلی اللہ علیہ وسلم فرماوان، دَپان یارا اَکھ اوس دۄہ اَکہِ پَکان، أمۍ وٕچھ ژُؤتِس پٮ۪ٹھ لۄکٕٹۍ لۄکٕٹۍ أکِس جانوَر سٕنٛدۍ بَچہِ پیٚمٕتۍ ؤسۍ. ییٚتہِ چھِوا یِم بَچہِ ییٚلہِ أمۍ ؤسۍ پیٚنۍ وٕچھ، أمۍ دوٚپ دوٚپُن بہٕ تُلکھ یِم تھوٚد تَتٮ۪ن تھاوَکھ ییٚتٮ۪ن نہٕ یِمَن کانٛہہ تکلیٖف واتنایہِ. أمۍ حظ ترٛوو دٔج پَتھر، یِم بَچہِ تُلِن بٔرِن أتھۍ، وٕنۍ چھِ دٔج بنٛد کَرنہٕ یِمَن بَچَن ہٕنٛز موج آیہِ. وٕچھ اَتٮ۪ن تَرِ تۄہہِ ماجہِ ہِنٛز عظمت تہِ سَمٕجھ، کُس کُس آسہِ تۄہہِ منٛز ماجہِ روب کَران سُہ کَرِ اَزبات بنٛد، کُس کُس گژھِ مٲلِس روب کَران سُہ کَرِ اَزبات بنٛد. یہِ صحابی وَنان بہٕ بَرٕہا یہِ، بہٕ کَرٕہَن یہِ بنٛد یہِ دٔج، مگر یِہِنٛز موج چھِ ییٖژ مےٚ أنٛدۍ أنٛدۍ گَتھ کَران، یہِ چھَنہٕ مےٚ دٔج دِوان بنٛد کَرنہٕ. مگر ہُم بَچہِ چھِ لۄکٕٹۍ، تِم ہیٚکن نہٕ وٕڑِتھ، یہِ ما چھُ شِکٲرۍ؟ تُہۍ نہٕ چھُو یہِ تہِ کَرنہٕ، ہُتہِ چھُو دَپان أسۍ چھِ ییٚتھۍ، یہِ ما چھُ شِکٲرۍ؟ أمِس ما چھُ غرض یِم کھیٚنۍ، أمِس ما چھُ غرض یِم مارٕنۍ؟ مگر أمۍ سٕنٛزِ ماجہِ ما چھِ یِہٕنٛزِ ماجہِ پَتہ یہِ کیٛاہ کَرِ یِمَن سۭتۍ؟ اَوَے چھِ یِمَن أنٛدۍ أنٛدۍ دوٚپُن یہِ چھُنہٕ مےٚ اَتھ وَتھٕے دِوان، یا بہٕ تھپھ کَران یہِ اوس ژوٚپۍ دِوان. دوٚپُن ییٚلہِ أمِس ماجہِ باسیٚو یہِ تہِ ترٛایہِ نہٕ یِمَن یَلہٕ، أمۍ حظ اوٚن پَنُن پان تہٕ ترٛووُن یِمنٕے بَچَن پٮ۪ٹھ، دوٚپنَس وۄنۍ یوٚت یِم نی ہیٚکھ توٚت نی. بُخاری شریٖفَس منٛز چھِ رِوایت، دوٚپُن مےٚ أنۍ یِم تہِ بنٛد کٔرِتھ دَجہِ ہیٚتھٕے تہٕ ووتُس در خدمت رسوٗلِ اکرم صلی اللہ علیہ وسلم. وۄنۍ تَرِ تۄہہِ اَتٮ۪ن سَمٕجھ موج چھا زیادٕ پیار کَران کِنہٕ خۄدا چھُ پیار کَران. تُہۍ کیٛازِ چھُو مٲلِس ماجہِ ہُنٛدُے یوت مانان، رۄب سُنٛد کیٛازِ چھُو نہٕ مانان؟ یَس تہٕ پَژھ کیٛازِ مۄکلے تہِ تَرِ تۄہہِ سَمٕجھ. فرماوُن یام بہٕ حضوٗر علیہ سلامَن ہٕنٛدِس دربارَس منٛز ووتُس، اَتہِ ترٛوو مےٚ اَمہِ حال یہِ دٔج پَتھر، یَلہٕ مہ ژھٕنِن. حضوٗرو فرموس یہِ کیٛاہ چھُتھ صُبحٲے صُبحٲے اوٚنمُت؟ دوٚپنَس آگا آز وٕچھ مےٚ عجیٖب منظر پَکان پَکٲنی، مےٚ حظ کٔرۍ یِم بَچہِ یَتھ منٛز بنٛد، مگر عجیٖب منظر وٕچھ مےٚ، یِہٕنٛز موج أمۍ کوٚر نہٕ پَننہِ زُوُک پَرواہ، أمۍ کوٚر نہٕ پَننِس زُوَس رٲچھ،
أمۍ حظ تُل یہِ پان تہٕ ترووُن یِمن بچن، یام بچن پٮ۪ٹھ أمۍ پان ترٛوو. مےٚ حظ کوٚر تاجدارِ کاینات صلی اللہ علیہ وسلم یہِ دٔج بنٛد، اوٚنُم یور. حضور علیہ صلاتُ وسلامس چھُ یہِ یورٕ ونان، نبی صٲبس چھِ چشمانہِ مبارک أشِک بار گژھان، بٔڑۍ بٔڑۍ اوٚش قطرٕ ترٲوِتھ چھُ صحابی ونان، آگا کیاہ تۄہہِ آیہِ نہ میٲنۍ کٲم یہِ کرُن پسنٛد کینٛہہ، بہٕ حظ ترٛاوَن واپس یا رسول اللہ. اورٕ ووٚتھ میون نبی صحابی، مےٚ چھنہٕ نہ چٲنِس رٹنس غرض نہ چٲنِس یوتانۍ اننس غرض، ژےٚ کیاہ باسیووُے أکِس ماجہِ ہُنٛد محبت کہِ أمۍ دیُت زُو بچن پٮ۪ٹھ، أمِس چھُ اکہِ 100% منٛز 1% رۄبن عطا کوٚرمُت، امہِ کھۄتہٕ زیادٕ محبت چھُ 99 گۄنہٕ زیادٕ رۄب پننٮ۪ن بندن سۭتۍ کران. اگر 100% کرو محبتس، 1% چھُ رۄبن ترومُت کٔمِس منٛز؟ زُوا وندو بڑِ ؤنِو، اگر تُہۍ ژیٖرۍ یِیِو موج چھا شۄنگان؟ نہ بڑِ ؤنِو. اگر 2:30 تہِ ژےٚ اَژکھ سُہ آسہِ 2:30 تہِ ہُشارٕے. کر ٹراے کُنہِ دۄہ خانٛدر کٔرِتھ تہِ، خانٛدر تہِ کر شۄنٛگ تن، خانٛدارٕنۍ شۄنٛگہِ، بچہٕ شۄنٛگن، مگر موج شۄنٛگہِ نہٕ. أمِس چھِ یہِ شفقت، أمِس چھِ یہِ رگ دِژمٕژ رۄبن، أمِس چھُ یہِ محبت ترٛوومُت پروردِگارن، یہِ چھُ نیچرلی. تُہۍ چھِو حظ ییٚتہِ کِنہٕ فطرتن ییٚلہِ بچہٕ لۄکُٹ آسان أمِس کٔمۍ سُنٛد محبت آسان؟ بڑِ ؤنِو. ییٚلہِ اوس 7 رٮ۪تن ہُنٛد تہِ آسہِ، 7 رٮ۪تن ہُنٛد، أمِس چھا پاے نٮ۪برٕ کیاہ گوٚو، موج کیاہ گوٚو، مول کیاہ گوٚو، سٲری چھِ أمِس رَٹان، بیٚہوان چھا یہِ کٔمِس نِش ژھۄپہٕ کران؟ یہِ چھُ نیچر محبت. بہٕ کرٕ وۄنۍ گُزٲرِش، فطری محبت چھِ اَتھ وَنان. حضوٗر علیہ السلام چھِ اَمہِ موٗجوٗب ودان، دوٚپنس أمِس ماجہِ چھِ فِکِر، محبت چھُس یوٗت، أمِس ووت بچہٕ رٔٹِکھ، أمۍ کوٚر نہٕ پَنٕنِس زُوَس پروا کیٚنٛہہ. ؤنِو، یُس اِنسان وۄنۍ گۄناہ آسہِ کران تَمہِ ساتہٕ کیاہ آسہِ رۄبہِ کایناتس گژھان؟ یُس اِنسان وۄنۍ خطا کرِ تَمہِ ساتہٕ کیاہ آسہِ رۄبہِ کایناتس گژھان؟ اَوے ووٚن مےٚ، آ میانہِ یارٕ، یِہنٛدِ کھۄتہٕ 99 گۄنہٕ زیادٕ چھُ رۄب کران پَنٕنِس بڑِ پاے ؤنِو بندس سۭتۍ محبت. أمی چھُس بہٕ وَنان تۄہہِ، اَسہِ چھُ رَٹُن رزاق، اَسہِ چھُنہٕ رَٹُن رِزِق کیٚنٛہہ. رِزِق کُس دی؟ بہٕ کرا یِمن پٔرمٕتٮ۪ن لیٚکھمٕتٮ۪ن یِمن تمام جوانن گُزٲرِش، وللہ تُہۍ چھِو آسان پی ایچ ڈی کوٚروا، ایل ایل بی کوٚروا، کانٛہہ ایم بی اے کوٚروا، بی بی اے کوٚروا، ہیوٚر کھٔتوا، بۄن کھٔتوا، کوٚت وٲتِو ڈگری سان؟ پتہٕ چھُو آسان پکان یِمن سیٲسی لیٖڈرن پتہٕ، مےٚ لاگ مُلٲزِم، مےٚ لاگ مُلٲزِم، لاگیا سُہ یوٚتانۍ نہٕ مرضی، سُہ چھُ سُہ خۄدا ییٚمِس اور ایج تہِ تگان چھُ ایجہِ بۄن والُن، پتہٕ چھُ لاگان مُلٲزِم. سانہِ چھُ وٕنکٮ۪ن اور ایج اکھ ماسٹر سانہِ، مےٚ چھُ پریکٹِکل، بہٕ کرٕ گُزٲرِش تٔمِس رۄبس چھِ تِم طٔریٖقے کار تگان کرٕنۍ، سُہ چھُ اور ایجن تہِ مُلٲزِم لاگان، مگر ییٚلہِ تٔمۍ سُنٛد یژھُن اکہِ لٹہِ ؤنِو بڑِ ؤنِو. أسۍ کرو وۄنۍ رِزقہٕ باپتھ پان پریشان کِنہٕ رزاق باپتھ؟ بہٕ کرٕ ہا عرض، اگر تۄہہِ 500 ژوٗنٛٹھۍ پھیٚٹۍ یُس وَسن، تۄہہِ منٛز کُس نفر چھُ سُہ یُس دَپہِ اگر بیٚیہِ ؤری 450 تہِ وَسن کینٛہہ چھُنہٕ پرواے؟ بڑِ ؤنِو، بیٚیہِ کٔرِو تُہۍ محنت ؤرۍ یَس، کٔرِوا کینٛہہ نہ؟ مےٚ گژھِ 500 ہتو بدلہٕ وَسُن؟ وٕچھ پوٚزُے کیاہ چھِ وَنان نہ، دَپ تۄہہِ تہِ چھو یِم کَتھٕ ذہنَس منٛز آسان، یہِ چھُنہ محبتِ دُنیا؟ بَڑِ ؤنِو، یہِ چھُ محبتِ دُنیا. اِمام کُشیری رحمت اللہ علیہ فرماوان، ییٚمِس دُنیِہُک محبت اَکے دانہٕ نیرِ، اَکے دُنیِہُک محبت، دوٚپُن اللہ تعالیٰ چھُ پَنُن محبت تِہنٛدِس دِلَس پٮ۪ٹھ حرام کران. پَتہٕ چھُو تُہۍ دَپان سٲنۍ دُعا کیازِ چھَنہٕ قبوٗل گژھان؟ سانہِ وَدنہٕ سۭتۍ تہِ کیازِ چھُنہٕ رۄبَس آر یِوان؟ سون دۄہ دۄہ أتھۍ کامہِ منٛزٕے گُزارنَس تہِ کیازِ چھُنہٕ رۄب مےٚ اَمہِ حالہٕ یِمو مُصیٖبتو نِش دوٗر کران؟ ییٚمِس اَکے دانہٕ دُنیاہَس منٛز نیرِ دُنیِہُک بَڑِ پاے محبت، اللہ تعالیٰ چھُ پَنُن محبت اَتھ دِلَس پٮ۪ٹھ حرام کران. یہِ تَرِ تۄہہِ یِتھ پٲٹھۍ سَمٕجھ، کیاہ أکِس بانَس منٛز ہٮ۪کوا أسۍ گُہہ تہٕ بَتہٕ تھٲوِتھ؟ سٲری کیاہ چھِو نہ نہ کران؟ پَتہٕ وَنہو بہٕ کِتھ پٲٹھۍ چھُ تیٚلہِ تۄہہِ اَکٕے چیٖز دِلَس منٛز تھاوُن، تُہۍ چھِو حظ یہِ؟ کیاہ أکِس گِلاسَس منٛز ہٮ۪کوا تھٲوِتھ پیشاب تہِ تہٕ دۄد تہِ؟ وٕچھ اَتٮ۪ن کیاہ کوٚرُن نہ نہ کیٚنٛہہ. اگر اَکٕے قطرٕ اَتھ دۄدَس منٛز پیشابُک گژھِ، تۄہہِ منٛز چھےٚ کانٛہہ؟ دَپ تُہۍ تہِ چھُو سَمجھدار تیٚلہِ، چھِو نہ؟ ؤنِو، أکسٕے دِلَس منٛز ہیٚکہِ نہ شیطان تہِ بٔسِتھ، رحمان تہِ بٔسِتھ؟
بڑِ ؤنِو کِتھ پٲٹھۍ چھُو تۄہہِ پَتہٕ اَتھ دِلَس منٛز زٕ چیٖز بَساوان؟ گۄناہ تہِ کَرَے بہٕ، مٔنٛزۍ مٔنٛزۍ نٮ۪ماز تہِ پَرَے بہٕ، اَپُز تہِ وَنَے بہٕ، کُنہِ کُنہِ ساتہٕ سٔجدٕ تہِ ترٛاوَے بہٕ، چَلیا؟ نہ بَڑِ ؤنِو، یہِ چھُنہٕ پاک کَرُن تیٚلہِ؟ یوٚتانۍ نہٕ اِنسان سُنٛد دِل پاک آسہِ توٚتانۍ ہیٚکہِ نہٕ أمۍ سٕنٛز عمل صحیح گٔژھِتھ. اَوَے فرمو رسول اکرم بَڑِ پَہَن، تۄہہِ حظ چھُو آتھٕے مٔشرومُت یِمو ساروٕے. بَڑِ ؤنِو صلی اللہ، میانیو یارو، اِنسان سٕنٛدِس جِسمَس منٛز چھُ ماز ٹُکرٕ، وَ اِزا صلحت صلحل جسدُ کُلُہ، اگر یہِ ماز ٹُکرٕ صحیح سلامت روٗد سورُے جِسم چھُ سلامت، وَ اِزا فسدت فسدل جسدُ کُلُہ، اگر اَتھ ماز ٹُکرَس منٛز کینہٕ اِناد بُگُز بُرٲیی بِہٲیی خرٲبی کانٛہہ تہِ کٔری کٔری کٔمی اَمہِ حالت بُرٲیی ہِنٛز آیہِ، فرمُکھ فسدل جسدُ کُلُہ، أمۍ سُنٛد سورُے جِسم چھُ فسادَس منٛز شِکار. آگاہ یہِ کیاہ گوٚو؟ دوٚپُن اللہ خبردار، وحی القلب، سُہ گوٚو اِنسان سُنٛد بَڑِ پَہَن یہِ مُد گا یُس ماز ٹُکرٕ چھُ، یہِ چھُ اِنسان سُنٛد. أمِس چھِنہٕ أسۍ تہِ وَنان ہٲٹ اِز دَ مین پاٹ آف دَ باڈی، اِنسان اِنسٲنی یَتھ تَمام باڈی منٛز چھُ مین حِصہٕ کَمیُک؟ تُہۍ نہٕ چھِو کَتھٕے کَران، دِلُک. ؤنِو وۄنۍ اَتھ دِلَس منٛز ہیٚکیٛاہ زٕ چیٖز بٔسِتھ؟ گۄناہ تہِ نیکی تہِ، وٕچھ نامہ چھُ کَرنٕے. وٕچھ حظ، اگر أسۍ تارو کٲنٛسہِ کُنہِ تہِ طٔریٖقہٕ، اللہ تعالیٰ ہَن آسہِ نہ برونٛہٕے چارٕ تھوٚمُت کٔرِتھ، اگر تُہۍ تَلہٕ بٔرِو نہ یِم ژوٗنٛٹھۍ، پَتہٕ تھٲیِو زٕ زٕ داغ ترٛٮ۪ن تَہَن زٕ زٕ داغ، پَتہٕ ییٚلہِ ہیٚرِم زٕ تاہ بٔرِو یِم بٔرِو تُہۍ صاف شِفاف، پَتہٕ چھُ حظ لیکھان پٮ۪ٹھ کَنۍ جی آی ایف ٹی، یہِ چھا نہ یہِ چھا گِفٹ؟ وٕچھ پانہٕ کٔرِو توتہِ نہ نہ ہیٚچھوٕے یوت، خۄدا سوزِوٕ، یَس تہٕ پَس چھِ أتھۍ وَنان، تُہۍ چھُوا خۄدایَس پُشرومُت پان؟ بہٕ وَنہو اَتھ یَس تہٕ پَسہِ، مےٚ مۄکلو نہٕ وۄنۍ پَنٕنۍ کَتھ، مگر بہٕ وَنہو پَتہٕ وَللہ، یَس تہٕ پَس ییٚمِس آسہِ، اگر یہِ داغہٕ وول چھُ اَتھ لیکھو ایس ایف سیوٚدُے، اگر یہِ رُت چھُ اَتھ لیکھو گِفٹ سیوٚدُے، بٔنِن پیٹہِ کَم علاوٕ یِیا کِنہٕ نہ؟ ؤنِو آز گٔے ریٹ ڈاوُن، ییٚمِس رُت مال آسہِ أمِس گژھیا ڈاوُن؟ نہ نہ، ڈاوُن چھُ گژھان ژوٗرَن، ڈاوُن چھُ گژھان یِمن فطوٗر یِمن دٮ۪ماغن منٛز آسہِ، ییٚمہِ گۄڈے زٕ تاہ تھٲے بٔرِتھ گولڈن، ترٛےٚ تاہ تھٲینَس بٔرِتھ، دوٚپُن یہِ گوٚو شُروع، تٔمِس کَتہِ یی ریٹ نٮ۪برٕ؟ تُہۍ چھُو نہٕ شاید اور کِہینۍ. سورہ بقرہ گۄڈنیُک دوٚیمہِ رُکوٕچ گۄڈٕ دوٚیمِچی آیت، یہِ خادعون اللہ والذین آمنوا وما یخدعون الا انفسهم وما یشعرون، رۄب فرماوان یِمن لُکن تران چھِ چالٲکی پَنٕنۍ سَمجھ، دَپان اَسہِ تٲر ہُمِس، اَسہِ ہسا کوٚر أمِس دۄکھٕ، أمِس لوٚگ نہٕ پاے، یِمو پونٛسو منٛز لگن أڑۍ بٮ۪مارِ، یِموٕے پونٛسو منٛز لگن أڑۍ دَزنَس، یِموٕے پونٛسو منٛز لگن أڑۍ کَتھ تانۍ، یُس یہِ تارِ أمِس تارِ اللہ تعالیٰ پانے واپَس. کیازِ؟ قۄرانٕچ آیت چھےٚ نہ، تۄہہِ آوٕ نہٕ شَمٕج شاید، دَپان یِم لُکھ وَنن اَسہِ ہسا چھِ دۄکھٕ دِوان خۄدایَس تہٕ ایمان والٮ۪ن. ایمان والٮ۪ن منٛز چھِنہ اَرگہِ چَکٕکۍ لُکھ تہِ، باپٲرۍ تہِ تہٕ باقٕے کَسٹمَر تہِ، یِم لُکھ وَنن أسۍ ہسا کَرو باقٕیَن دۄکھٕ خۄدایَس، رۄب وَنان دَپان چھُکھ ایمان والیو مہ گابرِو، یِمن چھُ یہِ پانَس پریشٲنی، یِم چھِنہٕ اَسہِ دۄکھٕ دِوان کیٚنٛہہ، نہ چھِ ایمان وٲلِس دِوان. وما یخدعون الا انفسهم، یہِ چھُ دِوان پَنٕنِس، اَکہِ لَٹہِ ؤنِو بَڑِ پَہَن، پَنٕنِس پانَس دۄکھٕ، مگر وما ہُم یشعرون، ییٚمِس چھُنہٕ تَگان سَمجھ یہِ بہٕ چھُسا یہِ دۄکھٕ پانَس دِوان کِنہٕ، مگر سَمجھ یی یہِ تٔمسٕے ییٚمِس ضمیٖر بیدار، ییٚمِس دِل بیدار، سُہ اِنسان یُتھُے غلطی کَرِ تٔمِس چھُ احساس مےٚ ٲس نہٕ یہِ کَرٕنۍ یہِ غلطی. أمِسٕے اِنسانَس چھُ اللہ تعالیٰ پَتہٕ اَمہِ یَس تہٕ پَشہِ سۭتۍ مالامال کَران، نوٗرٕ سۭتۍ مالامال کَران. بہٕ کَرٕ وۄنۍ گُزٲرِش تۄہہِ سارنٕے، اللہ گواہ، اگر یِم لۄکٕٹۍ جوان میٲنۍ تھاوَن یاد، مہ پٔکِو پَتہٕ پَتہٕ کٲنٛسہِ، مہ گُزٲرِو زِندگی کٲنٛسہِ، ییٚلہِ تٔمِس ژٕ مُلٲزِم لاگُن آسٮ۪کھ سُہ لاگی ژےٚ گَرِ، کانٛہہ چھُنہٕ پَتہٕ پَتہٕ پَکنٕے، میرِٹ لِسٹَس منٛز چھُ سُہ اوٚپُن میرِٹَس منٛز یِوان، نمبر وَن یِوان، سُہ کٔمِس چھُ پَتہٕ پَتہٕ پَکان؟ بَڑِ ؤنِو، یہِ چھُ یَس تہٕ پَژھ، ییٚمِس یہِ قٲیِم گٔے. اچھا مَلٲگِن مُلٲزِم یہِ کیاہ مَریا؟ نہ بَڑِ ؤنِو، پَکناوَن وول کُس؟ وۄنۍ ؤنۍوا تُہۍ بہٕ پَکہٕ رِزقَس پَتہٕ کِنہٕ رَزاقَس پَتہٕ؟
بڑِ پہن ونو مگر یُس تہِ رزاقس پتہٕ پتہٕ چھُ پکان ییٚمۍ ییٚمۍ تہِ وۄنۍ رزاق رزاق بنوو پنُن مُدا تہٕ مقصد أمِس چھُنہٕ رِزقہٕ دادِ پریشان کران رۄب زانہہ وللہ یُس خۄدا کَنہِ تل کِس کٔمِس دی یچھوا ییٚلہِ آب خۄشِک گژھان کٔنۍ تُلِو تھوٚد لچھِ ؤدی کٔمۍ چھِ نٮ۪بر نیران مےٚ نو جوانو ؤنِو أمِس کِتھ پٲٹھۍ چھُ رۄبس أمِس کٔمِس تگان سوزُن اوے چھُ امام مظہری علی رحمہ کران بیان دوٚپُن دۄہا بنیو سلیمان علی سلام اوس سمندر کِس بٔٹھِس پٮ۪ٹھ کتھ اگر شۄنگو بہٕ تراو تُہندِ کھۄتہٕ برونٛہہ آرام وللہ أمی کٔرِو کتھا کتھا سمندر کِس بٔٹھِس پٮ۪ٹھ چھُ بِہِتھ سلیمان علیہ السلام أمی وٕچھ ریے مانا اکھ یِوان ییٚتہِ چھِوا ریے وٕچھن پکان اپٲری یِہے ریے بیٖٹھ برابر أتھۍسٕے سمندر کِس بٔٹھِس پٮ۪ٹھ أمِس چھُ وٕچھان پنٕنیو أچھو حضرت سلیمان علیہ السلام واریاہ کال گوٚو سلیمان فرماوان اور آیہِ سمندر منٛز مان کھٔسِتھ تُہۍ کیاہ چھُوس وَنان میٖنیا کِنہٕ مٲنۍ میٖنہِ اَمہِ سۭتۍ یِیو تۄہہِ سَمٕجھ میٖنہِ آیہِ کھٔسِتھ یِتھُے میٖنہِ بٔٹھِس پٮ۪ٹھ کھٔژ یہِ ریے کھٲڑ أمۍ میٖنہِ پَنٕنِس اَتھ پَکھن پٮ۪ٹھ پَکھنِیَن بنٛد کٔرِتھ تہٕ واجن واریاہ کال گوٚو اِمام محمد غزالی علی رحمہ فرماوان واریاہ کال گٔژھِتھ آیہِ یہِ مان واپَس أمۍ ترٛٲو یہِ ریے ییٚتہِ چھِوا أمۍ آبَس منٛز ہیٚکیٛاہ ریے تیٚلہِ سٔروایِو کٔرِتھ یہِ گژھِ خبر کَپٲرۍ أمۍ أنۍ یہِ ریے واپَس ترٛاوُن بٔٹھِس پٮ۪ٹھ سُلیمان علیہ السلام دَپان مانہِ پِرٛژھُم نہٕ مگر یہِ ریے رٔٹُم مےٚ دوٚپمَکھ ژٕ کوٚت گژھان تہٕ ژےٚ کُس چھُے واپَس ترٛاوان پیغمبر چھُنا وٕچھ کَپٲر کَپٲرۍ چھِ آسان یِمن اَمہِ حالہٕ حِکمت رۄبن دِژمٕژ ژٕ وَن مےٚ گژھان کوٚت چھکھ اورٕ ییٚلہِ واپَس آیَکھ اَنان کیازِ چھی نِوان کیازِ چھی یہِ اوس یہِ ریے واپَس دوٚپُن سُلیمان کیاہ وَنے بہٕ بوز بد جواب بَڑِ یَتھ سَمندر کہِ ژٔکِس منٛز چھِ کٔنۍ اکھ أتھۍ کَنۍ چھُ رۄب دۄہَس منٛز دۄیہِ لَٹہِ کھولان أتھۍ منٛز چھُ ژَتجی ساس وُہُر بُزرگ عبادت کران منٛز چھُ بُزرگا عبادت کران تٔمِس چھُ دۄیی لَٹہِ ریٖزِک سوزان رۄبہِ کاینات سۄ چھِ یِہے ریے أمسٕے مٲنہِ اَتھِ اَمہِ حالہٕ سوزان اکھ چھِ یہِ صُبحس یِوان پَتہٕ چھَم واپَس ترٛاوان بیٚیہِ چھِ سۄ شامہٕ وِزِ نِوان مگر سُلیمان وۄنۍ وُچھُتھ ژےٚ راز اَتھ رازَس وَنے بہٕ معاملہٕ اکھ مےٚ وُچھ یہِ دُنیُک بُزرگ اَتھ منٛز ذِکرا اکھ کران اَتھ ذِکرِ منٛز چھُ یہِ شُکُر سنا رۄبَس منٛگان مگر دَپان واے تِمن لُکن کیاہ بَنہِ یِمن خۄدایَن انعامات برونٛہہ کَنۍ تھٲے نعمت برونٛہہ کَنۍ تھٲے بٔڑۍ بٔڑۍ باغ تہٕ مالدار بَنٲیِن توتہِ چھِنہٕ یِم رۄبَس کُن یِتھ اللہ تعالیٰ سُنٛد شُکُر ادا کران دوٚپُن سُلیمان سُہ چھُ بد دُعا تِمن لُکن آسان کران یِم لُکھ دُنیاہَس منٛز روٗزِتھ بٔڑۍ بار مالدار تہِ رۄبن بَنٲے پَتہٕ تہِ چھُکھ نہٕ رۄبہِ کاینات سُنٛد شُکُر تگان ادا کرُن مگر تٔمِس چھُ دۄیی لَٹہِ رۄب ریٖزِک سوزان أہندِ خٲطرٕ چھَن یہِ مان تہٕ ریے مُقرر کٔرمٕژ ییٚمِس وۄنۍ سَمندرس منٛز تَگہِ ترٛاوُن ییٚتہِ چھِوا نَتہٕ اگر بہٕ تۄہہِ وَنہٕ اگر ریے روزِ سَمندرس منٛز بَچا بَڑِ ؤنِو مگر یِم سامان کٔمۍ سٕنٛدۍ تُہۍ نہ چھُو یَژھان بوزُن مےٚ باسان کیٚنٛہہ اگر ژھۄپہٕ کٔرو وۄنۍ بہٕ کَرٕ أتی بنٛد اَمی ساتہٕ أسۍ پَرو خۄپتَن پَتہٕ یِم سامان کُس کَران أمِس چھُ مٲنہِ اَتھِ ریٖزِ کُس سوزان مان ما ہیٚکہِ سَمندر بَغٲر بِہِتھ تُہۍ نہ چھُو کَتھٕے کَران وٕچھ طٔریٖقَے کار وٕچھ رۄبہٕ سٕنٛز حِکمت وٕچھ رۄبہٕ سٕنٛز قۄدرَت اورٕ چھِ کیٚنٛہہ پھٔلۍ اَنان ٲسَس منٛز یا یِمن زنٛگَن منٛز ریے یہِ ریے چھِ پَکان تہٕ اَمی ساتہٕ چھِ کھَسان کۄس یہِ کٔمِس تَگان کَرُن بَڑِ ؤنِو ؤنِو تۄہہِ تہٕ مےٚ ماریا ہے یُس سَمندر کہِ ژٔکِس تَل کَنہِ منٛز بُزرگَس عبادت کَرَن وٲلِس سوزِ سُہ سوزِ نہ یَتھ جماعتَس سوزا کِنہٕ بوٗزِو وۄنۍ وللہ ییٚمِس وۄنۍ یَس تہٕ پَس آسہِ ؤنِو یہِ چھا أمِس بُزرگَس کَنہِ منٛز یَژھٕے کِنہٕ بَڑِ ؤنِو نَتہٕ وۄنۍ نہ پانا یور کُس والہِ رۄبَن تھووُس احتِمام کٔرِتھ وللہ اَوَے موٗجوٗب کَرٕ بہٕ گُزٲرِش اَسہِ چھُنہٕ مال رَٹُن اَسہِ چھُ مالُک
مٲلک رٹُن زن چھُنہٕ وازٕے بوٗزمُت زانٛہہ اَدو أکِس چھُنہٕ کھسان اورٕ واپس کٲشُر چھُس بہٕ کران مالُک مالُک کیاہ چھُ آسان مٲلِک اَدٕ یہِ تہِ چھُو نہٕ تُہۍ تگان وَنُن اَسہِ چھُنہٕ مال رَٹُن اَسہِ چھُ مالُک ییٚمِس مٲلِک بَنیو أمِس چھا مالٕچ فِکِر سَمجی آوٕ نہٕ تُہۍ شاید مثلاً مےٚ چھِ کٲنٛسہِ 10,000 نفرن سۭتۍ تِمن سۭتۍ دوستان یِم میٲنۍ پٲٹھۍ میٲنۍ کھۄتہٕ غریٖبٕے مگر اگر مےٚ اکھا میلیو تیُتھ یُس کَرور پٔتی آسہِ ییٚتہِ چھُوا وَن یہِ تھایا مےٚ پھاکہٕ بَڑِ وَنہِ ہُہ یہِ چھِ یَس تہٕ پَس مےٚ چھُ بروس أمِس پٮ۪ٹھ یہِ یارٕ یوٚت مےٚ نی توٚت پَکنایَم اگر مےٚ پھاکہٕ لَگن أمِس یی میٲنۍ دَگ ضروٗر یہِ چھُ دُنیاہُک یاران مگر ییٚمۍ یاران تَس سۭتۍ لوگ ٲے ووٚن علمدارن سُے ہو اوس تہٕ سُے ہو آسی سُے سُے کٔرزِ ہے حاضو سُے ہا سری اندیش کاسی حاضو پایس پیتو حاضو بہٕ کرٕ گُزٲرِش پَنٕنٮ۪ن جوانن بُزرگن مہ راورٲیِو پانہٕ رِزقہٕ دادِ سوزن وول چھُ رۄبہِ کاینات وللہ یِہوے کرٕ بہٕ گُزٲرِش ییٚمِس یَس تہٕ باسا آسہِ ترایہِ سا خۄدا محموٗد غزنوی اوس بوٚڑ بارٕ بادشاہ اگر ہِسٹری تۄہہِ منٛز پٔرمٕژ آسہِ کانٛہہ تٔمِس آسہِ أمۍ سٕنٛدۍ تِم طٔریٖقے کار کِردار بَیوگرافِکَل سِکیچ توتہِ یاد محموٗد غزنوی بوٚڑ بار اوس بادشاہ أمۍسٕے ٲسۍ واریاہ اَمہِ حالہٕ مےٚ نو جوانو غۄلامَن ہٕنٛز جماعتہ بور مہ گٔیوٕ مگر ییٚلہِ وٲلِو تُہۍ یہِ بۄن تیٚلہِ چھُ میٲنِس اَتھ ٲرَکھ والنَس شوٗب یام أمِس غزنوی صٲبَس سوال کوٚرُکھ دوٚپیو ژٕ کیازِ چھُکھ ییٚمِس أکِس سۭتۍ زیادٕ محبت کران محموٗد غزنوی کیازِ چھُکھ ژٕ عیازَس سۭتۍ زیادٕ محبت کران أسۍ تہِ چھِ چٲنی اَسہِ سۭتۍ ہُم تہِ چھِ غۄلامٕے بَڑِ بَڑِ أسۍ تہِ چھِ اَکہِ کَتھ یی تۄہہِ سَمٕجھ کٲنٛسہِ چھُ گامَس منٛز خۄدا بَناوان عزت دار زیادٕ اَسہِ چھَنہٕ حسد یِوان نہ بَڑِ پَہَم ؤنِو تَلہٕ سا تانۍ بیٚہہ پَتھَر ڈِسٹٔرٕب مہ کَر ژٕ میٛانہِ محفلہِ منٛز گَنٹَس کِہیٖنۍ بیٚہہ أتی پَتھَر بہٕ چھَکھ پَتہٕ پانَے یِمَن سارنٕے اَکہِ اَکہِ ییٚتہِ نٕے سَلام کَرنہِ ہا ییٖزیو بہٕ چھَکو پَتہٕ اَکہِ اَکہِ پانَے أتی تھٲیزِ وۄنۍ تشریٖف اگر اِنسان گامَس منٛز کانٛہہ عزت دار بَنیو اَسہِ چھُنہ حسد یِوان اگر مالدار بَنیو اَسہِ چھُنہ حسد یِوان اَما یہِ کیازِ بَنیو أمِس کیازِ دِتُکھ حسد تُہۍ چھُو حظ ییٚتھۍ أمِس اِنسانَس چھُ حسد اَوا یہِ دَپان ییٚمِس چھُ زیادٕ مےٚ چھُ کَم وٕچھِو وۄنۍ اَصٕل کَتھ وَنہو بہٕ محموٗد غزنویَس چھِ واریاہ غۄلام مگر یِمو غۄلامو منٛز چھُ اَکھا قاضی عیاض رحمت اللہ تعالیٰ قاضی عیاض دَپان یِم سٲری غۄلام ؤتھۍ اَکہِ دۄہ دٔپِتھ ژٕ کیٛازِ چھُکھ أمِس سۭتۍ کَران زیادٕ بَڑِ پَہَم یُتھ خۄدا دستگیٖر صٲبَس سۭتۍ محبت کَرِ تیُتھ کَرِ اَسہِ سۭتۍ نہ بَڑِ پَہَم ؤنِو یہِ چھُنہ خاص مگر اَمہِ محبت خٲطرٕ چھُ گۄڈٕ دستگیٖر صٲبَن پان گولمُت تُہۍ چھِو حظ ییٚتہِ سٲری تیٚلی میلہِ نہ یہِ حالت اَوٕ موٗجوٗب فرماوَن یِم وٲتۍ سٲری نوکر غۄلام اَکہِ دۄہ نہ حظ أمۍسٕے یوت کیٛازِ چھُکھ محبت کَران أسۍ کیٛاہ چٲنۍ غۄلام چھِنا اورٕ ووٚتھ محموٗد غزنوی واپَس دوٚپنَکھ بہٕ بوس سُبحان اللہ پَتہٕ بَڑِ وَللہ دوٚپنَکھ أمِس تہٕ تۄہہِ سارنٕے چھو آسمان تہٕ زٔمیٖن فرق چھُ بادشاہ وَنان اگر تۄہہِ تہٕ مےٚ منٛز تہِ کانٛہہ رُت آسہِ خۄدا تہِ آسہِ نہ فخرٕ سان وَنان ہُمَن فِرِشتَن ہَسا ہے یِمو فِرِشتو ووٚنُس دوٚپ نہٕ یِم تُلۍ نہٕ اِنسان فِتنَے یوت فَسادٕے یوت یِم کَرنے صِرف خوٗن ریٖزی چھُنہ وۄنۍ یۄس پھِکُت دِما وۄنۍ یُس سِدھوٗ اللہ رُت یِم تُلۍ نہٕ سٲری زٔمیٖنَس پٮ۪ٹھ فساد بیٚیہِ تُلۍ نہٕ یِم خوٗن ریٖزی یوت مگر رۄبَن ووٚننَکھ تَمہِ ساتہٕ تہِ بہٕ بوز بَڑِ وَللہ دوٚپنَکھ تۄہہِ چھُو نہٕ نفسٕے ییٚتہِ چھِوا نہ چھو زَنانٕے نہ چھو شُری نہ چھو مول موجی نہ گَرَے نہ زٔمیٖنٕے نہ باغاتٕے تۄہہِ کیٛاہ پریشٲنی ترٛٲیِو نہٕ سجدٕ تۄہہِ چھُو نہٕ اَمہِ وَرٲے کارٕے کانٛہہ اَکھ چھِ أمِس یِم تَمام کار رۄبَن تھٲمٕتۍ پَتہٕ ییٚلہِ یِہوے پَنُن ڈیٚکہٕ چھُنا ترٛاوان رۄب چھُ فِرِشتَن منٛز فخر کَر ییٚلہِ یہِ پَنُن ڈیٚکہٕ درٛایہِ وَلہ تَمی موٗجوٗب کٔر مےٚ گُزٲرِش پَنٕنٮ۪ن یِمَن دوستَن رفیٖقَن محموٗد غزنوی ووت دوٚپُن أمِس تہٕ تۄہہِ چھو آسمان تہٕ مگر یہِ آسٕنۍ کیٛاہ گژھِ یَس تہٕ یہِ نہٕ مٔشِد گژھِو بہٕ بوزناوو لاسٹَس تانۍ آسٕنۍ کیٛاہ گژھِ آ ییٚمِس آسہِ رۄبَس پٮ۪ٹھ گۄڈٕ وَنہٕ ہا بہٕ کٲشِر پٲٹھی تۄہہِ چھوا
زیادتی کرنیو رب کائنا خبر کوتا گاٹ ییتن کا پرواز چھن مے چھ یست پس خدایس پر تراین روب یہ تھے جو تے یاد خبر کوتا مالدار بنتن تیل تی گس انسان جھکاوی آسن جھکاوی یہ گس نہ تھوڑا بہت بنیو نفر معمولی اور یور کین تو بس ووت ون تھود مے روز نمس نہ ہویات نہ یات نہ باقی چیز یاد نہ مول موج یاد کین شور چھن تیم تی من مول کھوچا نہ بڑ ونیو یمن موج کھوچا ترٹ تہندس علمس ولہ تاون تہندس بوڑ گھنس یمن مول کھوچ یہ گھس آس بوڑ گچت تہ کل بون کن تاون وول تیل اہندس بوڑ آسنس شو ولہ بوزیو وی محمود غزنوی کیا ون دک امس تو تہ چھو آسمان تہ ونو اگر بہت تہ مز یا کنس اکس ون ہے چنسا چھک نو یمس واتک نت کی تھی ون زور اور کیا نز امس مز کیا ہمو تہ کور ساروی نز بادشاہ سلامت امس مز کس تیس کتھا یس نا اس مز وچھو امس یس تہ پس امس غلامس تہ تہ تھو ولہ یہ ووت محمود غزنوی یور دون آزما ہون کن دہ کس قاضی آیاز یہ خدا تہ آزما بڑ ون کس نوان مول کس نوان موجی کس نوان شروعی کس مالن ام بروہ کس آسان زی دہ خاندر دپان چھ نو ضرورت زندگی چھن اپری ادا ون خاندر یوت کر یہ کھنا وچ یہ روبس پانس تان کم تان چھ علمدارن ونمت دپان کھان محنت اتو تھی یہ کس لوسن تور شام مگر کھان محنت اتو تمس یہ روبس پانس تام وچ ولہ عرض کر بہ کت یتھ محمود غزنوی ون دپن امس کرو آزمائش پتہ ترو تہ سمجھ بہ کیا چھس امس سی زیادہ کران زو ون ہو بڑ پہ ون تیل نہ ون ہو بہ کیا چھس امس سی زیادہ کران محبت وچ وی ات محبت کیا وجہ اس محمود غزنوی چھندر کن تشریف تھوت اور آو غلام یہ اندر السلام علیکم وعلیکم السلام یہ السلام علیکم بادشاہ ووت دپنس مے اس حکم اخ غلام ون محض کر ون حس کیا دپن نبر کن چونٹ یہ کھاڑن پاشس پہ یہ کھاڑن یہ کرزو یہ تھزو تو یا یہ یس تو پاس یہ کھاڑن پاشس پہ فرماون یہ چوندر سوچن اما بادشاہ کیا گو اونٹ کت کھس پاشس پہ بہت زن دپا تھی گاو کھڑون یس پاشس پہ تہ کھسیا یہ ممکن بوزیو وی یام یہ نبر درو اور آو بیا ہم چھنا ہاون بہ کیا چھس امس سی کران یل بیا کاو امس تی ونن یہ درو نبر دپن ساو سو پوزی ونن محمود غزنوی چھ وی عمر گم زیاد یہ چھن وی دماغ صحیح فرماون واریا یم گئی نبر گئی واریا غلام جمع مگر اور آو یتھوی ایاز بڑ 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 محبت یا میاز پیو ویت تام ووت یمن کن تہ کیو کران دپن ایاز یمس پت پت چھ پکان تمس ون دماغ خراب گومت برداشت ما گھس یہ پکن مالک یہ نظ یہ امس سن دماغ ٹھیک یم وت واپس دپنس کیوں یہ دپن سہ دپن اونٹ کھاڑون امس تور سمجھ کیا تھان دلیل چھ یہ ووت آو یل اندر ژاو دپن ٹھہرو تہندس پہ کت کر بروس بہ پرس پانے یل ایاز اندر ژاو کائنات یہ محمود غزنوی ون ایاز ٹھیک چھ اہن ٹھیک چھس دپن ون بادشاہ سلامت حکم ما اس دپن اہن یہ اونٹ اسم کھاڑن وارن ون خبر کھوڑ کھا کن نہ یہ اندر کنی قاضی ایاز دپن بہ دراس اپری نبر رز انم تو کرم اونٹس تو لوگمس لمن یہ گڈنت دروازس تل اچنی یہ تہ کر ولہ یل مے یہ دروازس تم ووت بہس لما مگر یہ اونٹ اندر اچن چے کیو کرو دپن عرخ ووتھم مے چھو رب سند عزت درے عرخ وولم پانس مگر اونٹ چھن اندر ہیکان ازتھی ات اسناس مز درو محمود غزنوی نبر ہمو تمام غلامو ترو اسن دپس اس ون دماغ صحیح محمود غزنوی وت اوشو اوش مے نو جوانو دپن وچھو بہ کیا چھس یمس پہ مران آئی ایاز
ژے چھک زانن یہ ہیک نہ پشس پیٹھ کھسیت ژے کیاز لمن دپن مے کیا کرن میان مالکا ہور کھستن یا مت کھستن اگر زندگی تی مے یتی نیرنا مے چھ پنس مالک سندس حکمس تعمیل کر مے کیا وچھ مے کیا کرن چھ امہ حال ہور کھالنس مے چھ وچھن پنس مالک سند گو نہ مشتی ولا بہ کرہا وی عرض تہ کیا ضرورت چھو ات وچھنس خدا دیا یا نہ دیا تہ چھو تم ووت حکم نماز پریو تہ چھو تہ چھو نو ووت روز دریو تہ چھو تہ ونو چشم تھو صاف تہ چھو تہ ونو پوز ونو تہ چھو کریا قبول رب یا نہ کریا مگر مے چھ حکمس تعمیل اوے ون علم دارن دبن کس یی چکون بے گھر زیے کس آس دلس ایس وسا بے گھر زیے کان بڑ ونو اگر تو نماز پریو منگوس نہ کی دی نہ بڑ پائی ونو اگر تو کان رز عمل کریو منگوس نہ کی دی یہ گو نہ رود پان معافی دیجو نمازن تو دعان بنو یہ صرف پن غرض خاطر علمدار دپن یہ کس بندہ یہ گو اس ربس گوڑ کی ثار اد پڑس چھ بے غرض یون تہ نہ سمجھ یہ مے بس چھ یمس بے غرض آس ونو امس آس نا یس تو پاس یمس نا غرض آس مگر اس ات تہ ثار کی معاوض مکلو امس تیل ات نماز دون خدا تیل رزقا تو پکان کم تو معافی دیجوم مگر اصل مے کمس تائیں ام کھت ہور پہ سمکھن اوے موجوب کر بہ عرض یہ یور ون دپان بے غرض اس یہ کس آس کس آس یمس دلس یہ آس وسعت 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 مینس گو امس آس دل یوت کشاد یت ونان انسان دپان روپیہ بوڑ گھس نا آسن بڑ ون دل بوڑ گھس آسن انسان امس دل بناون یوت یت دلس مز یوت تی شرپرائے امس منگن ماؤز یل دیس خدا اگر نہ دیس تی یہ نفر چھ ناراض گھن بوزو وی اصل کت چھ ات مز ولہ علمدار ونان امی کس یی ن بے گھر زیے کس آس دلس تیس وسعت مگر جنت ہوسائی دوز کھن پے دیس کران عبادت اگر تہ نماز پریو کم شوق بہ کر ہا رب جنت عطا یہ کہ نا اگر تہ نماز پریو کم خوف مے گھس نہ رب جہنمس من تر دپان اگر ٹھیک امہ خاطر کور جنت میلی جہنم نش ہک دور روزت مگر رب میلی نا اوے موت نا ابو ہریرا آگا مے کیا کرن تر جنتس مے گھسک آسن ژ تی یا رسول اللہ استن ہنانا ووت نا بخاری شریف مز اوے حضور فرمود بہ بناو بوڑ کل تی یت بڑ بڑ مے وچنے دنس آگا مے کیا کرن جنتس مے کیا کرن امہ حالت جنت کس کلس تیل آگو دتم دیدار پراران چھی گنا سجنت کتھ چومبک شوب چھم شوبی چھئی درو دو سلام چلما چھانین شوبی چھئی درو دو سلام چلملا ین ابتدا کروس آ دمن الوداع بڑی بڑی ابتدا کروس آ دمن الوداع کڑی وی ات نبر ونس بڑی نارس کرم گل دجمتیس انتمبا نارس کرم دجمتیس انتم دجلت بلن بے مار یا نبی دجلت بلن بے ما
بیمار یا نبی شوبی تی درو ظلم نہ پرن چھو نہ تگن والا محبت کروس ات ون کریکھ آ گئی کریکھ دن بیا گو نال دن کریکھ کھسان زی سال کھسان دل سلا شوبی درو ظلم چانی شوبی ظلم ابتدا کروس آدمان محمود غزنوی دراو نبر یہ اور ون عیات کیا کھالن دن مے کیا کرن نہ کھسنس میان مالکہ میان بادشاہ مے چون حکم مان مے چون تھی نماز پروا یا نا یہ اگر پرو تھی تاون یاد مے حکم مان دیتن کی یا اگر یہ دون ثون ورین کنس بچہ زی نی کی معافی دم امس اگر تھی دپو پہ نماز کیا دپان مے کیا کرن نل مے دن تور مے کت یور کر بہ کر گزارش نمتن ورین کورنا پیغمبرن دعا ابراہیم علیہ السلام بری ون کورن کن ابراہیم علیہ السلام کر بند چندس تھو ابراہیم علیہ السلام کور دعا کچن ورین پس یمس ونو پیغمبر اس نا وچ کت مہ کران نبی اس نا رسول اس نا کچن ورین کورن نمتن ورین دت سی نا خدایا ام تروا نبوت ام تروا پیغمبری کت چھو تگان کرن کہین والا ام تروا رسولگی ام تروا لکن دینی دعوت تیل چرود تم سی رب کعبہ سند والا اوائی موجود کرب گزارش میں نوجوانو مگر یل نمت وری مکمل گئی نا یل تو سائنس دانن تی ونیو یمن سائنس پڑھن والن تی ونیو یم دپن یل مہنیو گس 50+55+ کیا ونن 63+ امس چھن بچ بننک بند آسن ام حال چانسز یل خاتون گس 55+ امس چھن آسن بد بچ بننک چانسز یم تی ایگس آسن یم چھ امس ختم گسا مگر بہ کر گزارش بہ بوس بد محبت یل ون یہ پان نم ژنمت وہر گو معافی دیزو یل خاندارن کنمت ورش گئی ربن سوز اسماعیل علیہ السلام یہ سری کس سوزن مگر امس کیا پتہ کھس مے پتہ پنی ہن یتی چھن بہ پتہ ترت ولہ امس کیا تیلی دس نم تور دون کھان پرواز چھ مدین سوز پان تو یہ ساری اوائے سوزنس نم تور ون سوزنس اکہ وری اخ یت اوتان مہ اس کہین اکہ وری یل اخ آو دون اکی وری گو کی روایت فرمون زٕ ترٛےٚ وری گئی حاجرہ سوزن اسماعیل سارا رضی اللہ عنہ ووت اندر دون پانا یل وی ربا امس توگی کیا بس نا شرس لائق یہ نمت ورش مے نوجوانو ون کس وری گمت یل امس دلس گو ربا مے تہ سوز امس سوزن اسحاق علیہ السلام ابراہیم کزور 94 کت چھو تہ سمجھ یون مے باسان مگر امس کیا اس یہ ونو تھی بڑ پہ ولہ یمس یہ آسہ ترایا خدا اوے کر بہ گزارش ام ون محمود غزنوین ون یمن کن تروا سمجھ بہ کیاز چھس تہند کھت زیادہ یمس سیت کران یہ محمود غزنوی کی دہی بعد پن سی دولت آنگنس من ترا یل اگر بہت ونکین بہ دمو شامس اک بج زرخ تمل تھی شنگ بہ کھ پتہ یل صبحس حنفی شبی معراج مناو تو بس مت کت دلیل ہتو یت دون ترکن ہندس تمل ٹھانڈنس کت دلیل
یہ چھنا رزق ہو کس وچھ ما چھ وی کہ یہ کیا چھ امداد چھ ساری پریشان سنگیا کان معافی دزو خاندار نی روزن ہوشار یتو شابان کاکن نی زرک اگر نت رات کت رودک تت روزن کہین صحیح چھا کہ نا اس کس پریشانی نہ بڑ پہ ون اس و شبہ معراج کہ دہ امس کم سن پریشانی نہ بڑ پہ ون ولا وچا ہو رود کن یہ رود رزاق وولا کن رزق وول بوزو ام سن ساری دولت ترویت اعلان نیو کرت بادشاہ دپن یمس یہ ہکت سہ تیوت میانو غلامو مز یمس ہکت تیت نی ات آئی ساری غلام آئی زومت ما امس قاضی ایازس ولا امس کپور اس یہ سمجھ امت یس تو پاس یل تمام رزق نیو یمو حتا کہ روایتن مز لکھت کٹ یم کل دک دک گئی ات ووت امی حال یمن خون وسنا بت کیا چھ دینار درہم سون چاند رب سرتل تمام یہ کی سا بادشاہ پن دولت ام سن یہ ساری چھکر دکھ یمس یوتا طاقت سہ تیوت بس دپان اگر تھی تو بت آسو برو ٹھیک تھی تو بت یہ اوے مین آگن کرتان تھومت بر بوزن ولا زو ووت مے تاج دارا دپان اگر بنی آدمس اخ سن سن وادی دمو امی چھن پانچ ہاتھ ژونٹ وسان ولس یڑے دپان نو وری گھس وسن کتن یی نی تیو نا زہیں یہ آگن تھومت برہ ون لالچ مار امس انسانس اوے آو شیطان تہ دپان ون ترو ٹھ مے لانت ون چھن تہ بہ رجیم کرت مردود کرت مگر بہ نس ترو چھ یم چی خدایا اک اک کر گمراہ اک اک رٹک مال ست اولادو ست بدل کن چیز ست یم تھو کھی نا بہ چی کی بہ بوزو پہ سبحان اللہ بڑ ولہ یہ آو شیطان دپنس لا اگوی مجمعین ساری چی کر کھی گمراہ یوسا گاش سنم نے کرت گمراہ مگر روب دس گھ ث گئی محلت زہ کرین پروردگار بند یہ خوش گھی تہ کرک یت پہ پوشک تت پہ پوشک مگر شیطان یاد تھو یہ مین آسان بڑ ون محبت والا شیطان یاد تھو یہ مین آسان یمن ہیکک نہ ضرر تو تکلیف واتنت نہ حض آو نہ شیخ عبد القادر جیلانی بہ خدا ماس وی عبادت کران اور وہ شیخ سید عبد القادر دس تاون زدہ ژاس کھا خدا اس مینس تہ زٹھس مینس تہ مالکس رسول خدایس ون رات کت نبی تھود وتا اتی عبادت کران یا ایوہ المزمل قم اللیل الا قلیلا رات کت وتن تہ عبادت کران اس نبی یس ون ژ عبادت کران مین گیا مکمل بہ کس چھس تتہ حضورن ہند دربار ژیک نہ شیت دپان اوبر پھوٹ مگر اس کم سند تہ نہ کتھی کر ولہ اس کم سند شیطان پوشا وچ ون ون تہ تر سمجھ ولہ دپان تاج دار کائناتن ہند فاروقی اعظم یم وتہ بوسس نیران شیطان اس ژتجی قدم دوری وت بدلاون زن کر بہ گزارش فاروق اعظمس تہ نس اچھ ٲس انسانی شکل تہ تو مے کیا یہ پوشان اچھ ہم سند کی سمجھی ولہ کوشر سمجھی اچھ تم سی اگر اس تم سند آو اس تہ پوشان اوے کر بہ گزارش ام سن مال ترویت سوری مال یل یل گو ات گئی سارنے وی دک دک ام موجوب اس رٹو عیس ون اس جوان آسا تہن مین پہ سہ رٹا زیادہ پہ اس بزرگ غلام آسا سہ رٹا کم اما یتھے بہ بوز جواب بڑ اگر ٹھیک اشارہ یوت سمجھ آئی یم چھ ساری غلام مالس پیٹھ یمس یوت خوش گھن سہ بران امی سات پیو ایاز وات زو وندو بڑ پہ ون ولہ یل ایاز آو ام ون یمن تہ کیا کران دپن بادشاہ کور اعلان تو چور کیا چھ کران دپن ادا یاد ترو بادشاہ یل دپن یوت خوش گھس بہ تیوت مگر ایاز چھ یور یتھے ونان اور وت واپس یم دپنس یہ چھ بادشاہ ونمت مال یمس یوتا خوش گھس تیوت نی یا اور دون دون ام وچھ محمود غزنوی اتنی دوری نزدیکی کھڑا یا تو روٹن نال مت یہ امس یل ترا یوتان ہمو مال سورے بور تمو ترو ٹھا ٹھا کرت اسن
تمن تہز تو مین ہش حالت اسمز بوزو تمو تر آسن موجوب اس دہائی ونان یہ ام حال بیگل مگر آز گو اس پروف آز اس مال نیون مگر آز کیا گو امس یہ کیا بیوٹ یت اور ووت واپس قاضی آیاز دپن تہ روٹو ناب کارو مال ات نیرن ترہ دہ ز رت تر رت ور رت وہر گھس یہ مال ختم میں نے مال کے مالک کو پکڑ لیا بوجو تھی ات مزے میں کیا کر مے روٹ مال مالک نہ تہ آو نت سمجھ کی اچھا ٹھیک یم سی ترو تھی سمجھ اگر تھی جون جولیس من کھانا دہ ساس منگو چھو پڑ ون کسی مارچہ پٹھے چھ برابر آز آز گو شاید فروری تھی آز تان تہ تھی برائے ستی کٹائی ستی اوڑ باغس ستی پتہ کیا حاصل نہ تہ آو نمج کی حاصل کیا تہ جون جولیس من دہ ساس تسان ہے دوا تہ مفت موٹر تہ مفت سوری توتان مفت یوتان دسمبر توتان یز نو سون وگرائے یہ کس دولت ہی گئی تھی یس نا پوشن واجن دولت آس دن ٹھیک روٹ مال مال تہ مکلو یہ مال پگہ پتہ کت انو مے روٹ مالک یتھے پاٹھ تہ ون اس کیا مالس کر اس گھس مالک مالک آسن رز یمس ویس تو پس آئے سہ کت ثار مالس نا مالکس یمس نیس تو پس آئے سہ کت ثار ون کر پن جوان گزارش واللہ اس تم سند بنہ حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ بیان کران یت پہ بوزے بہ سبحان اللہ بار واللہ دپن اس رب سن کامین من لگان اللہ تعالیٰ تہذن کامین سہل تو آسان کر اوے ون قرآن مجیدن وم یتک اللہ اس خوف خدا تھائے کت من اصل کت یہ تھزو یاد بس بہ سپد پت رخصت اس خوف خدا تھائے دلس من ون حس میان ربا امس کیا کرک دپن تپر سوزس ریزک وچ سا ماشی ون چا پریشانی ہنی تپر سوزس ریزک لا یا تصیب یپر نہ چا وہم تو گمان آسی ون انسان دہ ساس زینان کن کن پہ دپن ہم کپر بنے مجھے مجھ پانس سی سوچان یہ کس چار ساس بڑے ون یہ کس چار گھر تمس تگان پن بند پانے پکن مگر بند بے صبر امس چھ یہ صبر روزان برابر یم کت ستر تس تو پس سمجھ بہ کر پہ دعا امام مسلم کھولانی علیہ رحمہ تھدِ پایک بزرگ گڈ کرہا بہ عرض یمس ون یہ اللہ تعالیٰ زیادہ دی امس آیا جکاؤ کن ہور کن پڑ ون یت کلس زیادہ پھل وسان سہ ککن آسان یت کلس نا فصل سہ ککن آسان سمجھ کیا تہ گھس میان کھت زیادہ سمجھ یون اس پھل دار بن کن پھل روست بڑ ون مگر اس وی زیٹھ بن گامک امس گھا زیادہ کھسن ٹینٹ کن وسن بڑ پہ ون اس امیر بن امس گھا زیادہ جکاو آسن کن ہور زود مے ات نرم مزاجس یا رسول اللہ تاج دار اس وت پکان ابن ماجہ شریف چی روایت مے گوڑ پان کرہن ماد سن یہ روایت کر کیاز پن پان وچت پتہ رسول خدا سن پتہ کردار وچ انسان اچ سوری مشت گسن واللہ حضور چھ پکان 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 وچ یہودیا گو کھڑا برونکے نہ تراون نبی اس یکن نہ تراون حضور ونس کیا سا دلیل دمنس اوترے قرض نیوت سو قرض دیزیا واپس بس نبی صاحب ووت واپس دس ون تر دہ کس دہ حدیث الفاظ ون تر دہ ٹھیک کیا برہ منگنہ دس نا بہ سے تر دہ وے دہ مان مے دے وچ یمس ٹائم تہ ترین دہن امس مش ون اوے مین نبی فرمو دپان اس قرض دارس پہ رحم کر تمس پہ خدا رحم کر اس یمس یمس قرض مطلب بدار کنس قرض اگر سہ مے پہ رحم کر تمس پہ تنس ون بڑی تمس پہ خدا رحم کر وی کیا گو حضور ووت امس دس ون حس یل تر دہ مکمل گھن بند پن سور یہ ٹھیک بہ دارے تہ انے بھے فرمان یہ ووت واپس نا بہ مانے نی نبی وبی مے گئی یتی دین ویس تر دہ آن برابر ٹائم تہ سہ لاگ نا یور تہ لڑائی بڑ ون اگر تہ تہ مے ہو اگر پہ وقت تہ گھس لاگو تیل تہ لڑائی
اگر اسہ وقت تہ گژھِ مگر وٕچھ نرم کیُتھ نبی زُ ووٚنمے یتھ تاج دارا دوٚپُن بہٕ ووتُس واپس کِہینۍ چھُنہٕ پرواے دوٚپُن یُتھُے أمۍ مےٚ ووٚن مےٚ چھُ کِہینۍ چھُنہٕ پرواے أمۍ دوٚپُس نہ حظ نہ حظ بہٕ نہ حظ مانے اوٚتانۍ آو فاروق اعظم رضی اللہ عنہ أمِس کھوٚت خشم دوٚپنس یہوٗدیا کیٛاہ گوٚوُے نبی ہے وَنان وُنہِ چھِ ترٛےٚ دۄہ یہِ کیازِ چھُ یَکھ أمِس اَمہِ حالہٕ تنٛگ کران أمِس دِ گژھنہٕ اورٕ ووت واپَس فاروق اعظمَس یہِ یہوٗدۍ دوٚپنس آے یہوٗد آے عُمر مےٚ کیاہ ژےٚ ووٚنمَے یا مےٚ دارِ یہِ بہٕ چھُس أمِس سۭتۍ کَتھ کران میون اکھ ووت بہٕ بوز پَتہٕ جواب بَڑِ وَللہ میون اکھ ووت دوٚپُن عُمر ژےٚ پَزی نہٕ أمِس تیزی کَرٕنۍ کیازِ أسی چھِ قرض دار وۄنۍ وٕچھو نرم وۄنۍ وٕچھو نرم أسۍ چھِ قرض دار ژےٚ پَزی نہٕ تیزر کَرُن وۄنۍ حظ میانہِ آگا وۄنۍ کیاہ کوٚرُتھ عُمرِ فاروق رضی اللہ عنہ ہَس کوٚر نبی صٲبن حُکُم دوٚپنس فلٲنی یارس چھِ خٔزٕر آز درٛٲمٕتۍ وارا أمِس دَپہٕ ییٚمِس دارو کویِنٹلٕے مگر أسۍ دِمہوس ڈۄڈ کویِنٹل واپس أسۍ دِمہوس کَتھ یِوٕ تۄہہِ پَتہٕ سَمٕجھ ییٚلہِ بہٕ یہِ مُکمل کَرَن توٚتانۍ روٗزِو تُہۍ یَپٲری نَرم کوتاہ نبی أمِس دارو کویِنٹلٕے مگر دِمہوس یہِ ووت واپَس یہِ کایناتُک نبی صٲبَس فاروق اعظم دوٚپُن میٛانہِ نبی دارو سُے کویِنٹلٕے بیٚیہِ وقتہٕ برونٛہٕے چھُے وَنان دِیِو أسۍ کیٛازِ دِمو أمِس علاو حضوٗر ووت واپَس دوٚپُن فاروق اعظم علاو چھُ چٲنِس تیزرَس دیُن علاو چھُ ژےٚ ما پَزی أمِس سۭتۍ تیزر کَرُن أسۍ چھِ مقروٗز أسۍ دارو أمِس قرض وَللہ یُتھُے کایناتٕکۍ رسوٗلِ اکرم صلی اللہ علیہ وسلمن یہِ کَتھ کٔر اما بٔڑۍ بٔڑۍ اوش قطرٕ گٔے جٲری یِمن یہوٗدۍ سٕنٛزن چشمن میانیو جوانو حضوٗر ووٚتھ نِکھنا دوٚپُن نہ چھُ مےٚ پَنُن کویِنٹل ضروٗرت نہ چٲنۍ پنٛژاہ کِلوٗ یا رسول اللہ وَنہٕ کیٛاہ گوٚوُے دوٚپُن مےٚ ٲس تورات پٔرمٕژ اَتھ منٛز اوس موسیٰ علیہ السلام اَسہِ وَنان یُس یہِ ٲخٕر زمانُک پیغمبر یی یہِ آسہِ یوٗت نرم یُس لیکھ کَرِ یہِ آسہِ اَسہِ حلم دارا یُس جہل کَرِ یہِ آسہِ یوٗت نرم یُس لیکھ کَڑِ یہِ آسٮ۪س یورٕ واپَس اَمہِ حالہٕ دعا دِوان یہِ آسہِ تیوٗت نرم یُس یورٕ جہل کَرِ یہِ آسہِ تَتھ جہلَس کٔمی کَران واپَس وَللہ یہِ ووت واپَس دوٚپُن نہ مےٚ کویِنٹَل ضروٗرت نہ مےٚ پنٛژاہ کِلوٗ ضروٗرت تیٚلہِ کیٛاہ گژھی دوٚپُن بَس آگا اگے مہربٲنی کَر مُجھے کلما پَڑا کَر مُسلمان بنا دو دوٚپُس یا نبی چارٕ کَر آز لا چست کی رن اللہ نیبر کٔرِتھ وَنُس بَڑِ یا نبی أسۍ حظ آے فری دی تۄہہِ سِوا کَس وَنو پَنٕنۍ حظ دی اللہ یارسوٗل نہ محبتن بَڑِ جوانو وَسا اَتھ نیٚبر کٔرتھٕے وَنُس مےٚ کُن کَر اکھ نظر مازاک چشے وَلہٕ نبی یِم چھی سٲری سفید ریش تہٕ لۄکٕٹۍ لۄکٕٹۍ جوان اَتھٕ دٲرِتھ وَللہ آز کَر تہٕ یِمن کُن تہِ نظری عنایت دوٚپُس مےٚ کُن کَر اکھ نظر مازاک چشے مو مےٚ چھی گمو توٚت وٲلۍ کٔریٖم ٲدۍ ال وسلم
ون ون یس بوڑ بن امس گژھا جکاو آسن کن اکڑ بڑ پہ ونو اگر امس یور بڑ ونو کی امس گژھ نہ جہل کھسن یہ تعلیم رسول اللہ مگر یہ کر سو یمس یس تو یہ ون تھی لت تیل کر بند یس تو یل یہاں امس مکمل گھ ولہ امی کریو مے عرض امام مسلم کھولانی رحمت اللہ علیہ تھدِ پایک بزرگ مے باسان ام سی تو یس تو پاس بالکل سمجھ بہ سپد پہ رخصت ولہ وچو مے کیاز کر تہ سی کت تہ چھو خدا سوزان چھنا سوزان پتہ گھس سوزنس قدر آسن آسن گھس نا شکر آسن ولہ امام مسلم کھولانی رحمت اللہ علیہ فرماون دوپن سات دہ گئی بچن پھا گئی کس دہ اگر اس پھاک لگ اس پڑھوا نماز چھٹی سرسے مگر اس یہ یس تو پس وول آمس مت بنتن ورس کہ دامن خدا کترا دربار خدا تراوان کیاز امس یس وچ یہ رت واقعہ ول ام سی گھن تھی مسلہ حل ول فرماون امام مسلم کھولانی سات دہ گئی پھاکے کہین چھ کنی اند بن کنی اند یت پہ مز اس تپان بادشاہ پیوان کن سات ہس تہ پہ مگر ات غربتس من گھن انسان ربس مشرا امی کور آگن مین مسنت امام احمد بن حنبل کے حوالہ حدیث پاک بیان ولہ دپن یمس خاندارنہ خاندار غریب گھ یمس خاندارنہ خاندار پتہ یل ات غربتس من یہ سچ روزس غربتس مز ونس نہ پرواہ چھن اگر پھاک تہ مرو تس خدایس یہ حوالہ اگر امی یتھے کور تو یم سندس دلس گو تسلا آٹھ وی درواز تمنا کرن ربا یہ محنت مے کن کرن یہ خاتون دخ ژیر مگو امام مسلم کھولانی علیہ رحمہ فرماون دپن یل واریہ دہ گئی اما خاندارن چھ کرتامک اخ درہم گھرِ موجود امس باسیو نہ اگر ست دہ علاوہ یا پانچ دہ علاوہ یا شی دہ علاوہ زیادہ پھاک یم رود خبر یم مہ گژھن برت یمن مہ گژھ انتقال اوے موجوب تلن یہ درہم دپنس میانہ خاندار مہ بر پرواہ یہ تل یہ دکاندارس امس یہ اوٹ کم یی کت یی کیا یی اکی زی ٹوچ تہ بن شرین دمو پان ہیکو پھاک آسا یس گھر واجن کنس بڑ ونو اللہ یمس تھی دون چھو دہرا سوچ چان عبن ہم حال بنڈار تاوان لکن بوت کہین وچھ مے یت گھرس من مگر اتن کہین تیل تس دپان اگر پان پھاکے تہ روزو پرواہ چھن رز گھس روب روزن ولہ زوند میا رسول خدایا اکہ داؤ نبی آنگنس من اور ثاو اندر یور درو لکٹ بچہ واپس لکٹ بچہ دپان امس بچس ون مین تاجدار تلا ات کڑ نبر ام تل تو کڑ مگر امس تھر وتھان حضور علیہ السلام فرمون امس بچس تر سمجھ شاید نبی دپان ام کر سان گھر ژور اوے موجوب مے دپان ات آواز حضور فرمون یا ام ات تر مگر تھر چھس مے دپمس اے عائشہ یمس دتھا یمس بچس کی یہ ہمساین ہند بچہ اور وس عائشہ واپس مے حس تہذی درے اخ چیز تن گھر موجود یا رسول اللہ وچ کس گھر واجن زوند ہندس کردارس ولہ اخ چیز تہ موجود اور ووت میون نبی عائشہ تریش دام اس سی دیس دپن مے چم چانہ عزت درے اگر چانس گھرس من ونکن تریش دام تہ موجود ہائے ہائے امی ون آگن دپنس عائشہ غریب زن زن مے غربت چھ مے رسول خداین پسند کرم مگر غریب چھس نہ بہ مے چھ رب کعبہ سند عظمت دری اگر بہ یمن پہاڑن ون مے پت پت پکیو سون بنت امی سات بن یمن سون سارنی پہاڑن حضورس پت پت پکن مگر مے چھ نہ غربت امی حال ربن دس مس کی غربت چھ مے پانے کرمس بڑ پائی ونو غریب چھس نہ بہ کی مگر غربت چھم کرمس آگ سن خاندارن ون عائشہ صدیقہ رضی اللہ عنہ یتنا زن تریش تہ موجود بہ کیا دمس اوتان گئی اوش قطرن جاری حضورن زن ناز نیم چشمن میون نبی ووت واپس عائشہ میوٹ کور تھس ڈیکس دپن ناز تہ کورم نہ یا رسول اللہ سی درائیس آ نبر دپن ناز تہ کورم نہ مگر تہ کیاز ودن دپن عائشہ یتسی پیٹھے گھس روب نارا
نبی صوبن گر ژاوا کان تو پھاکے دراوا پیار تو محبت کرن بغیر دراوا عائشہ چائے نماز دراو سجدہ درائی محمد رسول اللہ مائی پی مانگی پنس خدایس بی مانگو سج سج عائشہ ات پیڑ گژھ ناراض رب کائنات والا امام مسلم کھولانی رحمت اللہ علیہ فرماون مے تل یہ دینار تو گوس دکاندارس مکان تہ چھ اس تو چھو یت کنا بستر تہ چھو اس وار روب تہ چھ اس میٹنگ تہ چھ اس بان تہ چھ اس وری سم تمول تہ بڑ پائی ونیو ونیو سوری اس اچھا تیوت فکرا رب سن بڑ ونیو تیوت شکرا خدا سن مگر وچھو والله کیت گھر اس یم نی اس خدا سوزن تو گو لیٹ مے باسن بوجھوا امام مسلم کولانی رحمت اللہ علیہ فرماون بہ سا ووتس دکاندارس امس دچیم درہم مے دمس اتھاو اوٹ امس ما ون پنی گرش حالت نہ بڑ ونیو امس کت امس کیا امس باون امس کس چھ باون پنس رازدارس تو چھوز یہ ووت یتھوی ایم پل نایو اما سایل آو دمنس اے امام اگر مہربانی کر حق مے چھ عیال پھاکے یہ دینار دیہن یہ درہم دیہن ونیو یمس اکے آسی شے سات دو پانچ دو چھ عیالس پھاکے یہ کیا کرے امی ون تاج داری کائنات است خدایان دوپنس بہ اما سائلا ماس یمن جڑکن یا رسول نہ نبی جڑکن کچھ کت پٹھ چھ دیون میون نبی ہمسائے بچن تو چھ وجے جائی نماز تراواں ودام میون تاج دار ہمسائن ہندن بچن پر سائلن پر سو چھ جڑکن اس پر تو ایزو نہ جڑکن یمن سائلن اوے موجب میون نبی ہشناون بڑ پائیں ونیو صلی اللہ فرماون تاج داری کائنات علی صلاۃ وسلام میں سکور ات بارس مز ربس معافی نام پیش مگر میں نو جوانو یام امام مسلم کولانی اس نظر پی دپن پانا اگر میں امس دوت عیالس کیا کر یہ مگر یمس کیا آسی نہ زو وند ہو وچھو سو کیوں چھو آسان ایم تول یہ دینار میں نو جوانو کرنس بی تھا پانس یہ چول ایم دکان پر دراو بیس دکانس امس باشو یہ لاڑ نہیں یہ سائل اور مگر یتھ یہ بیس دکانس کھوت امس ون اور تھو درہم دمائی یہ کڑا نبر سائل آو امام یہ دت بہ حض کرہا پن بچہ بچہ حس پھاکے تمہ دمہ دپان امام مسلم کھولانی بوتھس ام دربار تہ واپس ہوچس نا نبی صبن سنت یاد ادا تہ یاد مگر توت ووتھس بہ واپس بلاڑوس تریمس دکانس یا مے قدم بون ول بول جواب بڑھ مے ون مسائل ون مے ون مس یور آئی امام سالما بوچھس نا چہ ورائے کانس منگنے آمت مے چھ چی نی ضرورت خبر امام آزمائش تُہ چھو یہ سری مگر امس کیا امامس یس دپن مے ون امس یور واپس یتھے ایم ون مے چھ کانس منگن مے چھ صرف امام فرماون مے تل درہم مے دپس یہ گژھ تہ گژھ تہ رٹھا زی گو ژے ونیو وا یمس مالس شین ستن دہن آ شُر پھاکے اگر معمولی تہذ کور شامس پھاک لگ رب گوا اگر راتس نیندر یو بی سنو سوری امام امامت عبادت وادت ریاضت تمام چیز ترائت اگر کہیں دڑ آ سہ کر پلین شام مے چھ من خدا سن شُر مارن مین پھاکے مے کت تمس خدایس کن جکن مگر یہ گو غرض وول یہ گو ہو کیا چھ بے غرض وول اوے ون عالمدار کس یہ چکن کس آس دلس دپن یتھے مے امس دیت مگر خبر کوتا استن انسان بہادر بچن نش بہادری روزن تو اگر معمولی بچہ بیمار گسی معافی دزہم اچھو چھا اوش وسان کنا مے گزرے یارس لات اک بچی پن یتی اللہ گواہ اگر مے راتس کل دوت سچ امہ حال فرقی گمس تیوت ووت مے تیس اسا رس ہتا کہ معافی دزہم والا مے اوزن پن پانی باسن تم سوندے حوالے اوتر گزرے سات زور دو اللہ تعالی کرنس درجات بلند والله یہ چھ محبت بے چھم نہ پانی بچی کی ون یمس پانی آسن روسا بڑ ونو مگر دپن یا مے اور قدم ترائی واپس دپن پکن چھم نہ تت چھم رب کعبہ سنج عظمت در مے دو بگر مے بچ رٹن گھر ونا کیا اگر مے خانداری نہ رٹ دو ونا کیا اوتان اگر میون آسا سال یوس
مگر یہ درہم چھ مے پننے خاندارنہ دیتمت صبرس ات متعلق ضروری سوال ژے کیا روو سہیلس اس پھاکے سن تے اس پھاکے والا دپن اور یور کرم کی قدم ترائم اتس اری کش لکڑ چیرن اری کش ات کیا نیران دون میون ٹھیلہ ہانا مے دوب یہ کوش بارن بو توت گژھن گریک منن کیا تھائیں تو سری والا وش یس تو پس وو دون یا مے یہ کوش ٹھیلس بورنا اندر تلوم وات نوم پن گر مگر شام تہ بڑم وتی ان گٹ ہچ گئی یہ دتم اپری کمرس کن دارت نہ ہوم خاندارن روئی نہ ہوم پنن شرین روئی آس چلت بی واپس مسجد پاکس اندر دن امام چھ نماز پرناون گڈنکی سجدس وت ساری دن یمو کر دویم رکات مگر شوٹ کت تل گڈنچ رکات پیٹھ سجد تھود ولا بچھس دپان پانا بچن کیا ون بچھس دپان رات آئے تو خاندارن کیا ون یہ ساری باسے مے نماز یمو اس مغلوم گھر تس گمت بچھس ون جائے نماز پیٹھے پن پان ترت ودا یل لیٹ گو مے آو زینس بچن آس آمت آرام مگر یم بچ لد آن تمن یا بڑ ون اور آس بہ واپس مگر ژیر چھ گومت زینس آم مے ہسا آس امہ حال آرام ترومت بچو ول خاندارن ون یت پا گو تہس معاملہ یل بہ گھر ووتس مے نو بزرگو مے نوجوانو اما مے وچ بچ تہ ون ہشارے خاندارن تہ ون ہشارے دسترخوانا ترومت یمو پانس برونہ کن بھس پنو اچھو وچن بہ ژور ژور ولا بچس برونہ کن تہ ژوٹ تھوت خاندارن برونہ کن تہ ژوٹ تھوت بچن برونہ کن تہ ژوٹ تھوت یل مے جگہ روٹ میرے سامنے بھی روٹیاں رکھی گئی مے دمس خاندارن کن وچھم ولا یہ کھین برونہ یل مے اکھ رژا کھی مے ون ام خاندارن اور واپس یہ کت بازرس مز اوٹ میلن یہ کت دکاندارس نش اونت اوٹ آج کے بعد وہی سے لایا کرو یل خدا سوزن آس اتی از ان دن مے دمس یور واپس ژے کپر توگی یہ اوٹ ان تو کمس مونگت وزم یہ وس اور واپس نانا میانہ سرتاج یہ ژور ژور کمرس مز تھومت اوسک نا مے اون سوئی مے چی چانی دری ات بنائم ژچہ مگر یہ اوٹ کوتا مدر تو ات کوتا مزہ دپن بڑ بڑ اوش قطر گئی امام مسلم کھولانی رحمت اللہ علیہس امہ حال وسط خاندارن دپن ژ کیاز ودن دپنس ودن مین شریک حیات یہ خدا کوتا مہربان چھ امام مسلم کھولانی علیہ رحمس اینجس عیالس تو اینز گھر واجنہ والا ون امام کیا جی دپن میں نے آٹا نہیں لایا تھا یو سی لکڑی کوش اللہ کی عزت کی قسم اچھ ربن اوٹ بنومت مے نوجوانو اچھ ربی کائنات نوٹ بنومت ربن حدا چہ توگیا مسجد مز ودن چہ توگیا مسجد مز اوشارن چہ توگیا میون بنن بہ کرتا ژ گرکین مز امہ حال بے عزت ولا ول مبر امام پروائے ژے کورت میانس سہیلس مدد ژے بولت تم سند عیال چانہ عیالک ذمہ دار بن پروردگا چانس عیالس کر چانس عیالس کر پانے کفالت چانس عیالس پال پانے پرورتگار جوانو اس کیاج روزو گنن مز ولا اس کیاج روزو خطا کرنس مز اس کیاج مشراون پنن رزاق اس کیاج مشراون پنن خدا اس کیاج مگلی یست پاس ولا اگر توی مزدی یست پاس یی رب نے چن کانسی تراون تمی نبی اس اگے اگے خزر دیوت ریت بادن ولا ات پیٹ پالن نبی تہ تم سن گھر واجنہ تہ ستن ستن دہن اس نا صحب صبحس رزقی ملن مگر توت اس نا عبادتس کمی ون قیامت کی دہ کیا ونک تس بلالس
سوز دو رات گژھن سیکن پٹ ولا بڑ بڑ پل ٲسس بیڈ یوان تھاون دوس اوسس مالک چک پسناوان آخرس تہ اوس نہ ریزق کھیون مے نوجوانو احد احد تروونا عبادت کرن تروونا اوے ون بہ یمن جوانن ولا مگر یل قیامت یی گڈنچ قبر یی کھولن رسول خدای سنز کائنات نبی فرماون دمشقس مز حضرت بلال حبشی آز دفن دمشق ناز اس یار آس دمشقس مز دفن یہ تھی ڈینمارکس ون آ دمشقس مز ون دفن بلال حبشی مگر آگ ون یل مین قبر یی کھولن دمشقس مز مدینے پاک کن پائی نازن تل نیر بلال حبشی سنز بلال حبشی گس پائی نازن تل کھڑا دپن سوار امہ حال امی سات جبریل امین علیہ السلام اخ سوار دپ نبی یہ چھ مے کس جبریل ہاک چھ ژے کس دمنس نہ آگا ربن ون یہ دیزن اندس یارس بلال حبشی ام چھ میانہ باپت ستم تلمت ام چھ میانہ باپت پریشانی تجمس امس بلالس دپ تیوت کرے مقدر عطا کائنات گس رشن جنتس مز میون آگ امس سوار یی پٹ لاگن ہت حظ آگ میانہ ات کیا گس دپن پٹ لاگن خاطر کرن ساری رب سند ذاتس کن دعا خدایا اسی نت اسی کرہوا تھپ مگر جبریل ونن بہ کر تھپ بلال حبشی سندس دست یہ کرت پٹس تھپ ونو ون یمس یس تہ پس آس کس زان ہا بلال حبشی یس شاید چھن تہ یاد مے باسان کی امس کس زان ہا کہیں نہ مگر نبی صبن اون مسجد نبی بنون بانگ یہ بلال فرمان بہ کرہا یمن جوانن گزارش واللہ اگر تہ کانس خاتون کن وچھو پتہ لگو تہ خوش ونو اچھن نبی مشد گسان کیا یہ خاتون چھ سنس نبی سن کھت رچ نہ بڑ پائیں ونو سمجھ آئی وات بلالن دیت سوری نبیس دیتنس نا مگر وہ کیا کورنس تہ بوزو واللہ حضور فرماون یل یل بہ جنت آس کت مگر بلالس کیا اس آئزو وند ہے ات کلامس بڑ پائیں ونو وچھو واللہ بلال سن آگ فرماون یل یل بہ جنت آس دپن جنتس مز اچت اوسس بہ بوز جواب بڑ واللہ پنو کنو بلال حبشی سند بوٹ پکنچ آواز بوزن یہ کمال نہ بڑ پائیں ونو مگر امس کیا اس دنیاس مز وچ کیا ون خدا دون اور ووت اک دہ کائنات نبی جنت مز واپس پت ون بلال حبشی بلال مے ون تا یہ کس عملہ چھ ژے یس ژ کیا کرن ترمذی شریفس مز حدیث مبارک آگس مینس ووت واپس بلال حبشی دوپن آگا زیادہ عمل چھم نا تیز بڑ عمل چھم تیل کیا چھ کرن بلال حبشی ووت واپس بلال حبشی رضی اللہ عنہ ووت واپس دوپن آگا عمل چھم نا بڑ مگر یتھے امہ حال مے وضو پھٹی بچھس نو وضو بناو مگر دوم کت پہ بوس بہ بڑے وضو چھس نو پھٹن دیوان یتھے وضو پھٹ تیتھے چھس بہ بدل بناون مگر آگ میانہ یتھے یوت نہ کی بچھس ہر کن وضو پت زرکت نفل نماز پڑھن اللہ تعالیٰ ہن چھم تم وی بدل یہ انعام عطا یل رب سن بنی خدا کرنا چار اوے ون میون آگ یل یل بہ جنت ساس یل یل اک دہ ژاو امہ دہ کیا کرن ام وچھ ہورن ہن جمع تھا جمع کمن میون آگ ووت دپن یا خور گئی سیدنا صدیق اکبرس تاجدار سن پن تہ چھو اعتراض کنس نبی یہ بٲگرائے بڑ پائیں ونو دپن یا گئی فاروق اعظمس یمن جوانن کرہا بہ گزارش تہ تہ کڑو دماغ مز یم کام نیبر یم فطورات نیبر تہ دیو یہ دل تہ یہ دماغ تہ رسول خدایس پتہ چھ پکناون تم سنز کام ژے کمن کامن لاگی خدا پانے صحیح چھا کنا واللہ اوے ون بہ وچھو یہ بلال حبشی سن کائنات نبی فرماون مگر ات پہ بوزو بہ جواب تہ بڑ اگر تہ جوان پتہ امس نبی صبن غلام بنی واللہ دپن یل یل بہ جنت ژاس
مگر ییٚلہِ اکہِ لٹہِ ژاس تہٕ مےٚ لٲگۍ کرٕنۍ ہورن تقسیٖم، ییٚمِس دوٚپُم ژٕ گٔیکھ صدیٖق اکبرس، بیٚیِس کُن ووٚتھُس ژٕ گٔیکھ فاروقی اعظمس، بیٚیِس ووٚتھُس ژٕ گٔیکھ عثمانِ غنیس، بیٚیِس ووٚتھُس ژٕ گٔیس حضرت علی المرتضیٰ رضوان اللہ تعالیٰ علیہ اجمعینس، أکِس کُن ووٚتھُس ژٕ گٔیکھ امام حُسینس، بیٚیِس ووٚتھُس ژٕ گٔیکھ امام حسنس، بیٚیِس کُن ووٚتھُس نہ ژٕ گٔیکھ عبداللہ بن رواحس، بیٚیِس کُن ووٚتھُس ژٕ گٔیکھ حضرت عبداللہ بن زیدس، بیٚیِس کُن ووٚتھُس ژٕ گٔیکھ عبدالرحمٰن بن اوفس، بیٚیِس کُن ووٚتھُس ژٕ گٔیکھ ابو سعید خدریس، بیٚیِس کُن ووٚتھُس ژٕ گٔیکھ ابو طلحس، مگر یِمو ہوٗرو منٛز ٲس واریاہ خوٗبصوٗرت ہوٗرا، دوٚپُن حاضی ہِلہِ بِلال، یہِ گٔیے میٲنِس بِلالہِ حبشی۔ وۄنۍ کیاہ گوٚو تہِ بوٗزِو، سارنٕے گٔے نہ تقسیٖم، مگر یۄس یہِ ہوٗر سارنٕے سردار چھِ، سارنٕے خوٗبصوٗرت چھِ، یہِ آیہِ درخدمت محمد رسول اللہ۔ عرض کوٚرُن اگ مےٚ اَنیا چٲنِس تقسیٖمَس میون زوٗ قۄربان، میون آسُن تہٕ باسُن قۄربان، مگر عرض حظ چھُم وۄنۍ ہوٗری کیاہ، دوٚپنَس یہِ دِژٕ سفید رۄیَس، یَکھ تہِ دِژٕ سفید رۄیَس، نہ حظ یِمن چھَس تمامو منٛز بٕے حسیٖن تہٕ جمیٖل میانہِ نبی، یِمو منٛز نہٕ میانہِ کھۄتہٕ طاقتوار کانٛہہ، یِمو منٛز نہٕ میانہِ کھۄتہٕ بہادُر کانٛہہ، یِمو منٛز نہٕ میانہِ کھۄتہٕ رُژ کانٛہہ، بہٕ کیازِ دِژ ژےٚ سیاپام غۄلامس، کھڑا گوٚو محمد رسول اللہ۔ جواب اوس بہٕ پتہٕ بڑِ وللہ، دوٚپُن ہوٗری ما کر پنُن پان یوٗت حسیٖن تہٕ جمیٖلس منٛز امہِ حالہٕ اظہار، یہِ چھُے نبی تقسیٖم کران، مےٚ چھُے وٕنۍ پننِس بِلالس پرٛژھنہٕ قبوٗل کریا کِنہٕ نا، رٹیا کِنہٕ نا، وُنہِ چھُے مےٚ بِلالہِ حبشی یس سۭتۍ مشور کرنے۔ نہ حظ اگ مےٚ نا، سُہ کیاہ تیُتھ بِلال ییٚمہِ سۭتۍ ژےٚ بہٕ امہِ حالہٕ خانٛدارِنۍ بنٲو دِس یا دِلُک قرار، مےٚ تہِ بوزناو اگ میون ووٚتھ واپس، دوٚپُن ہر کانٛہہ چھُ نبی یس ژھاران، نبی چھُ خوابس منٛز بِلالس ژھاران۔ بِلال یہِ گٔیا وفاداری، ژےٚ ترٛووُتھ مدیٖنہ، تور کیازِ بیوٗٹھُکھ، راتھ کیُتھُے گوٚنٛڈُن سفر، ییٚتہِ گوٚنٛڈُن سامان، صُبحٲے درٛاو مےٚ نو جوانو بُزرگو، دوٚپُن اگ بُلایا تہٕ بہٕ گژھٕ نا، اگ بُلایا تہٕ، مگر ییٚلہِ وۄنۍ بِلال آو، ؤنِو، دَپان مدیٖنَس منٛز گٔے سۄے حالت ییٚمہِ دۄہ کایناتٕکۍ نبی صٲبَن ہِنٛدِ کالہِ پُر ملال کوٚرمُت اوس، مگر اَمہِ دۄہ چھُ دورِ خلافت امیٖر المومنین فاروقی اعظم رضی اللہ تعالیٰ، بِلالہِ حبشیَن وُچھ فاروق اعظم، أمۍ ووٚننَس آز تہِ پَر بانٛگ، بَچو تہِ ووٚنُس، ہُمو تہِ ووٚنُس، یہِ چھُنہٕ پَران، یہِ چھُ وۄنۍ نبی کَران جنتَس منٛز یِمَن ہوٗرَن نِش بِلالہِ حبشی سٕنٛز عظمت بیان۔ بوٗزِو، پَتہٕ وَنو نہٕ بہٕ ہوٗرۍ تہِ کیازِ کوٚر سوال، نَتہٕ کَتہِ کَرِ ہسا، وٕچھِو وَللہ، اورٕ ووت کایناتُک نبی صلی اللہ علیہ وسلمَس اَمہِ حالہٕ بیان کَران کَران، دوٚپُن ییٚلہِ بِلال آو، امیٖر المومنین ووت، دوٚپُن بِلال آج کی اذان آپ دوگے، دوٚپنَس مےٚ نہ حظ چھی تَگان تَنہٕ اذان دِنۍ یَنہٕ آگن انتقالہِ پُر ملال کوٚر، اے عُمر مہ کر زور، بہٕ پَرے نہٕ، دوٚپُن نہ أمۍ کوٚر امہِ حالہٕ زور، بیٚیہِ نہ حظ پَر، نہ حظ پَر، نہ حظ پَر، دوٗری چھُکھ اَمہِ حالہٕ میمبر پاکَس پٮ۪ٹھ امیٖر المومنین، ہو تٮ۪ن گوٚو کھڑا حضرت بِلالہِ حبشی رضی اللہ عنہ، دوٚپُن اللہ اکبر تہِ کوٚرُن، دوٚیِم تہِ گوٚو، ترٛیِم تہِ گوٚو، ژوٗرِم تہِ گوٚو، ییٚلہِ اشہدُ ان لا الہ الا اللہ دۄنوَے پٔرِن، اشہدُ ان محمدس پٮ۪ٹھ اوس واتنے، بِلالس آو گش تہٕ آو پتھر لاینہٕ، سٲری یار گٔے بِلال کیٚہو دٔلیٖل، ییٚلہِ واپس افاق گوٚو، دوٚپُن عُمر ییٚلہِ بہٕ محمد رسول اللہ اوسُس نا پَران، بہٕ اوسُس تھوٚد ؤتھِتھ نظر روی رسولس ترٛاوان، مگر آز ییٚلہِ مےٚ نظر تُج، وہاں ان کی جگہ آپ بیٹھے تھے، اوے موٗجوٗب گوٚوُے نہٕ بِلالہِ حبشیس برداش، میں نے اذان پرنی عادی ہی چھوڑ دی، یہِ چھُ میون نبی کران امہِ حالہٕ اعلان، دوٚپُن ہوٗری یُتُے یوت نا، گۄڈٕ یی میٲنۍ قبر کھولنہٕ، امہِ پتہٕ نیرِ میانٮ۪ن پاے نازن تل بِلال نٮ۪بر، یِہے پکنایہِ رسولِ خۄدایس، اتھ روزِ میشرس اندر، ہوٗر
اوس دوپن بس بس نبی یتوی اوسم بوزن ہوری سوال کیاز کورت دوپن یما پرسن ز کمیز دیس حق امی بوزن آیم یا رسول اللہ امی بوزن آیم بکاس چس دیس مز حضرت رسول اکرم اوائی ون کم تائن دوپن سگس زبان آسن حضرت